اگرے ماجہِ ودناون وول چھُکھ، کانٛہہ ہژر چھُے نہٕ برونٛٹھمِس صفس نماز پرنس۔ ییٚلہِ موج چھے نہٕ ودناوان، فرشتہٕ چھِ ودان۔ مےٚ ؤنۍ تن تہِ، وَقَضَىٰ رَبُّكَ أَلَّا تَعْبُدُوا إِلَّا إِيَّاهُ۔ مگر امہِ پتہٕ چھُے رۄب توحیٖد اعلان پتہٕ ونان، وَقَضَىٰ رَبُّكَ أَلَّا تَعْبُدُوا إِلَّا إِيَّاهُ وَبِالْوَالِدَيْنِ۔ تہٕ مےٚ ؤنِو مُسلمانو، چھو کانٛہہ سۄ خٲمی یتھ زن اسہِ منٛز چھِ؟ چھا کانٛہہ سُہ خطا ییٚمہِ نِش أسۍ دوٗر چھِ؟ چھا سۄ کانٛہہ کمزوری یۄس نہٕ اسہِ چھِ؟ مگر اعلان چھُ کران رۄب، قل، کٔرِو حض اعلان، یا عبادی، اے میانیو بندو، اے بے نمازِ، ژےٚ چھُے بندٕ پُکاران رۄب۔ یا عبادی الذین اسرفوا علی انفسہم۔ اتہِ ما چھُ رۄب اسہِ دُتکاران، دپان، میانیو بندو، رۄبس ٲس شفقت سۭتۍ، رۄبس اسہِ سۭتۍ محبت، رۄب یژھان اسہِ پننِس رحمتس اندر، پننِس مغفرتس اندر، پننِس فضلس اندر یژھان جاے دیُن۔ کر حض میانٮ۪ن بندن اعلان، یا رسول اللہ صلی اللہ علیہ وسلم، یا عبادی، اے میانیو بندو۔ یہِ میانیو بندو لفظ سمجھو، پزی چھِ اسہِ پُکاران پننیو بندو اندرٕے حضرت اللہ۔ اما یہِ سجدٕ کس برونٛٹھ کنہِ تہِ گٔے أسۍ تراوان؟ کس برونٛٹھ کنہِ تہِ گٔے تراوان؟ لیمن اگرے چھُ، صرف لیمیو کس برونٛٹھ کنہِ؟ حضرت اللہ جل شانہ جل ذکرہ۔ ییٚلہِ قومس اندر، سماجس اندر امہِ کلمٕکۍ یِم تقاضہٕ پوٗرٕ گژھن، ییٚمہِ سٹیج پٮ۪ٹھ بوٗزِو فتوا، وٕنکٮ۪ن یی سٲنِس سماجس یی بیٚیہِ امُن، سٲنِس سماجس یی بیٚیہِ سکوٗن، سٲنِس سماجس یی بیٚیہِ قرار۔ یِہوٚے شرکس منٲفی کرن کرن پیوٚو مکۃ المکرمہ ترٛاوُن، مدینۃ المنورس کُن پیٚیہِ پنٕنۍ قدمِ مبارک نِنۍ محمد رسول اللہ صلی اللہ علیہ وسلم۔ برحمتك يا أرحم الراحمين. وصلى الله على النبي وعلى آله وصحبه أجمعين ومن تبعهم بإحسان إلى يوم الدين. آمين يا رب العالمين. مےٚ یژھ تم رٕژ عبادت آگ میانہِ۔ مےٚ یژھ تم رٕژ عبادت آگ میانہِ۔ مےٚ سۄے چھم بٔڑ سعادت آگ میانہِ۔ مےٚ سۄے چھم بٔڑ سعادت آگ میانہِ۔ گژھن حاوی دِلس پٮ۪ٹھ چٲنۍ بڑٲیی۔ رۄبا گژھن حاوی دِلس پٮ۪ٹھ چٲنۍ بڑٲیی۔ زُبان تھاو تم مےٚ عادت آگ میانہِ۔ مےٚ سۄے چھم بٔڑ سعادت آگ میانہِ۔ پراین رشتہٕ دارن بیٚیہِ ہمساین۔ پراین ہمساین۔ کرُن یژھتم محبت آگ میانہِ، مےٚ یژھتم رٕژ عبادت آگ میانہِ۔ قرآنس کُن ہمیشہِ کرتم ژٕ مٲیِل۔ قرآنس کُن ہمیشہِ کرتم ژٕ مٲیِل۔ کرٕنۍ یژھتم تلاوت آگ میانہِ۔ مےٚ سَے چھم بٔڑ سعادت آگ میانہِ۔ مےٚ یژھتم رٕژ عبادت آگ میانہِ۔ ادا سپدِم حق کوتاہ بہٕ کوشاں، بہٕ چھُس سزایہِ ملامت آگ میانہِ۔ مےٚ یژھتم رٕژ عبادت آگ میانہِ۔ بلالس اکھ دعا منظور کرتس، رچھُم تژرِ قیامت آگ میانہِ۔ مےٚ یژھتم رٕژ عبادت آگ میانہِ۔ مےٚ سَے چھم بٔڑ سعادت آگ میانہِ۔ سٲری تعریف، تحمید، تقدیس، بزرگی برتری اللہ وحدہ لا شریکس، حضرت اللہ جل جلالہ و جل شانہ۔ درود و سلام ٲسِن کائنات کِس رہبر اعظم، امام الانبیاء، امام الکائنات، مخبر صادق، صادق المصدوق پیغمبر، نبی آخر الزمان، محمد رسول اللہ صلی اللہ علیہ وسلم۔ بعد از حمد و ثنا، درود و سلام، معزز سامعین، اللہ تعالیٰ سُنٛد فضل، کرم، عنایت شامل حال، ییٚمۍ رب العزتن اسہِ اندر آسن کینٛہہ تِم، یِمو زن نمازِ عصر مسجدِ اندرٕے با جماعت آسہِ پوٚرمُت اور امہِ پتہٕ آسٮ۪کھ یِہوٚے ارادٕ تہٕ نیت تھٲومٕژ کہِ اختتامس تام، نمازِ عشاءس تام کرو ییٚتھٮ۪ن تِم فرامین سماعت، یِم فرامین درامٕتۍ چھِ از زبانِ درفشانِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ کینٛہہ ما آسن تِم یِم زن نمازِ مغرب آسہِ کٔرمٕژ جماعت ادا، او پتہٕ آسٮ۪کھ یہِ ارادٕ کوٚرمُت، نمازِ عشاءس تام تھاوو مسجدِ اندرٕے تشریف، کرو تِم فرامین سماعت، تِم کلماتِ حمیدہ سماعت، یِم سماعت کرنہٕ خٲطرٕ بے تاب ٲسۍ روزان، بے قرار ٲسۍ روزان۔ اوس نہٕ توٚتام چین تہٕ سکوٗن میلان۔ اور اِرادٕ دِلس اندر ٲسٕکھ یِہوٚے راے وۄتھان، کر انن ممبر مبارکس پٮ۪ٹھ تشریف، کل کھالن ممبر مبارکس پٮ۪ٹھ تشریف، کر سجہِ ممبر مبارک، ممبر مبارک سجانہٕ پتہٕ کر گُماین پنٕنۍ لباے مبارک محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور یہِ کینٛژھا نیرِ ہا، یہِ کینٛژھا سماعت کرہاو تِمن الفاظن، تِمن کلماتن، تِمن فرامینن، اکھ کرہوکھ پننٮ۪ن اذہانن اندر جاے، بیٚیہِ کرہوکھ پننٮ۪ن قلوٗبن اندر جاے۔ اذہانن اندر، قلوٗبن اندر جاے دِنہٕ بعد کرہاو پننہِ زندگی اندر ایپلاے، تاکہ اسہِ تہِ گژھِ ہا پننِس رحمتس اندر، پننِس مغفرتس اندر، پننِس فضلس اندر، پننِس کرمس اندر جاے کرن ذات ذوالجلال حضرت اللہ جل جلالہ و جل شانہ۔ مسلمان بزرگو، جوانو، یِمن رب العزتن توفیق دِتۍ، چاہے نزدیٖکٕکۍ چھا یا دوٗرِکۍ چھا، امہِ پتہٕ آسِکھ ارادٕ بنومُت، أسۍ بوزو ییٚتھٮ۪ن قال اللہ و قال رسول اللہ صلی اللہ علیہ وسلم۔ مسجد اندر بیہنہٕ والیو، یتھ اجتماعس اندر، یتھ پروگرامس اندر پنُن پان شمولیت کرن والیو، پنُن پان بحیثیت ییٚمہِ مجلس ہُنٛد شرکا بناون والیو، تُہۍ چھِو مبارک، تُہۍ چھِو مبارک، تُہۍ چھِو خوش قسمت، تُہۍ چھِو خوش بخت، تُہۍ چھِو تِم انسان تہٕ اشخاص یِمن رۄب سٕنٛدِس دربارس اندر عظمت، بڑٲیی، تھزر اور یِمن قرار تہٕ سکوٗنٕچ علامت آیہِ بیان کرنہٕ۔ تُہۍ چھِو نہٕ أکِس اہن عام مجلس اندر، تُہۍ چھِو أکِس بہتریٖن مجلس اندر پنُن پان گٔمٕتۍ شٲمِل کران اور پنٕنۍ ارادٕ بنٲیِو درست۔ ییٚلہِ ارادٕ درست آسہِ، ییٚلہِ قصد درست آسہِ، ییٚلہِ اتھ بیہنس اندر، ییٚلہِ مسجد منٛز قرار تھاونس اندر صرف اخلاص آسہِ، صرف یِہوٚے ارادٕ آسہِ، اسہِ گوٚژھ رٲضۍ گژھُن رب العالمین۔ گۄڈٕنِچ کتھ أنِو ذہنس اندر کہ پزی گوٚوا اسہِ مہربان رۄب، أسۍ گٔے یتھ مجلس اندر پنُن پان شٲمِل کران، یتھ مجلس اندر قرآن یی بوزناو، یتھ مجلس اندر قرآنٕکۍ اسباق یِن وننہٕ، قرآنٕکۍ پند و نصائح یِن باونہٕ، قرآنٕکۍ دروس یِن باونہٕ، یتھ مجلس اندر باونہٕ یِن فرمانِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ بیان کوٚر مسلم شریف کہِ حوالہٕ محمد رسول اللہ صلی اللہ علیہ وسلم، لا يقعد قوم يذكرون الله عز وجل إلا حفتهم الملائكة وغشيتهم الرحمة ونزلت عليهم السكينة وذكرهم الله فيمن عنده۔ میانہِ بزرگاں، میانہِ جواناں، یتھ اجتماعس اندر پنُن پان شٲمِل کرن والہِ صاحبا، ول بوز یتھ بیہنس، یتھ مجلس اندر قرآن سماعت کرنس، حدیث سماعت کرنس کیٛاہ چھے بشارت گوٚمُت بوزناون بشیر پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم۔ گژھن یاد تھاوٕنۍ، بشارت کیٛاہ دِژٕکھ؟ بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِم لوٗکھ اللہ تعالیٰ سٕنٛز ذِکِر کرنہٕ خٲطرٕ چھِ تشریف تھاوان، بیان فرمووُکھ، یِمن چھِ فرشتہٕ پننِس گیراوس اندر انان۔ یِمن چھُ آسان کٕمن ہُنٛد گیراو؟ کٕمن ہُنٛد کاڑن چھُکھ آسان؟ ظٲلمہٕ سُنٛد نہٕ، فرشتن ہُنٛد، یِہنٛدسٕے گیراوس اندر چھِ۔ بیان کرن محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِمن چھِ آسان، اللہ تعالیٰ چھُ یِمن پننِس رحمت کِس آغوشس اندر لپیٹان، ولان۔ بیٚیہِ بیان کرن، ونزلت علیہم السکینہ، بیٚیہِ چھِ یِمن سکوٗنِ قلب نٲزِل کران ذاتِ ذوالجلال حضرت اللہ جل جلالہ و جل شانہ۔ اوے گژھِ دروس قرآن کہِ مجلس منٛز بِہُن، حدیث مبارکٕچ مجلس آسہِ، ادٕ گژھِ بِہُن، یہِ گژھِ بوزُن۔ تۄہہِ چھُو پتہ، بیان کوٚر رسول اکرم صلی اللہ علیہ وسلم، فرمووُکھ، تر و تازٕ گژھن تٔمۍ سُنٛد روے۔ وٕچھِو دعا کیٛاہ کوٚرُس، یُس میون فرمان بوزِ، بوزنہٕ پتہٕ کرٮ۪س پننِس اتھ یاداشتس اندر جاے، دلس اندر جاے، ذہنس اندر جاے، عملایہِ پننہِ زندگی اندر۔ أمِس سُنٛد رویس متعلق تر و تازٕ روزنُک دعا کوٚرمُت محمد رسول اللہ صلی اللہ علیہ وسلم۔ رۄبہٕ سٕنٛدِ ذِکِر، ییٚتٮ۪ن قرآن بوزنہٕ آسہِ، بوزناونہٕ آسہِ یِوان، ییٚتٮ۪ن حدیث مبارک بوزناونہٕ آسہِ یِوان، اتھ مجلس منٛز بیہن والٮ۪ن اکھ چھِکھ فرشتہٕ پننِس گیراوس اندر انان، بیٚیہِ چھِ یِمن اللہ تعالیٰ سٕنٛز رحمت آسان شٲمِل حال، بیٚیہِ چھِ یِمن سکوٗنِ قلب کران عطا رب العالمین۔ یُتُے ہوت نہٕ، وذکرہم اللہ فی من عندہ، یِہُنٛد تذکرٕ، یِہُنٛد ذِکِر چھُ فرشتن برونٛٹھ کنہِ کران ذاتِ ذوالجلال حضرت اللہ جل جلالہ و جل شانہ۔ یِہُنٛد تذکرٕ چھُ فرشتن برونٛٹھ کنہِ، اتھ عظیٖم جماعتس برونٛٹھ کنہِ کران ذاتِ ذوالجلال حضرت اللہ جل جلالہ و جل شانہ۔ اوے چھُ راوی حدیث ابو سعید الخدری رضی اللہ تعالیٰ عنہ کران بیان، دپان دۄہ بنیو معاویہ رضی اللہ تعالیٰ عنہ مسجد منٛز بِہِتھ کینٛژن لوٗکن نِش یِوان۔ امہِ پتہٕ چھُکھ ونان، تُہۍ کیازِ چھِو یتھ مجلس اندر بِہِتھ؟ تُہۍ کیازِ چھِو مسجد اندر تشریف تھٲیِتھ؟ یِم گٔے اورٕ ونان، جلسنا نذکر اللہ۔ أسۍ حض چھِ بِہِتھ کمہِ موٗجوٗب؟ اللہ تعالیٰ سٕنٛز ذِکِر کرنہٕ خٲطرٕ۔ جلسنا نذکر اللہ، أسۍ چھِ ییٚتٮ۪ن اللہ تعالیٰ سٕنٛز ذِکِر کران۔ معاویہ رضی اللہ تعالیٰ عنہ ووٚنُکھ، واللہ، مےٚ چھُ رۄبہٕ سُنٛد قسم، تُہۍ چھِوا صرف اَمی خٲطرٕ بِہِتھ؟ یِم گٔے واپس جواب ونان، اسہِ چھُ رۄبہٕ سُنٛد قسم، أسۍ چھِ اوے موٗجوٗب بِہِتھ، أسۍ چھِ ذِکِر اللہ کران، أسۍ چھِ اللہ تعالیٰ سُنٛد ذِکِر کران۔ معاویہ رضی اللہ تعالیٰ عنہ ووٚنُس، خبردار، مےٚ نہ ہاونٲومیو نہٕ اوے موٗجوٗب قسم، مےٚ تُلنٲیِو نہٕ تُہۍ ہنٛگہٕ منٛگہٕ حلف کہِ بہٕ کیٛاہ چھُسو تۄہہِ کذاب سمجھان، اپزیر سمجھان، جھوٹا سمجھان، بلکہِ حقیٖقت چھو یہِ، دۄہ بنیو، أسۍ ٲسۍ اِتھَے پٲٹھۍ کینٛہہ لوٗکھ مسجد اندر تشریٖف تھٲیِتھ۔ تشریٖف اوٚن محمد رسول اللہ صلی اللہ علیہ وسلم۔ اے یتھ مجلس منٛز بیہن والیو، تُہۍ کیازِ چھِو مسجد اندر وٕنکٮ۪ن قرار تھٲوِتھ؟ أسۍ گٔے ییٚمہِ انداز ونان، جلسنا نذکر اللہ۔ أسۍ حض چھِ رۄبہٕ سٕنٛز ذِکِر کران۔ یہِ کٔمۍ کوٚر اَسہِ سوال؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ کیٛاہ سا ہے، تُہۍ چھِو اَوَے موٗجوٗب بِہِتھ؟ اہن حض، أسۍ حض چھِ اَوَے موٗجوٗب بِہِتھ۔ اَمہِ پتہٕ فرمو رسول اللہ صلی اللہ علیہ وسلم، اما انی لم استحلفکم، تهمة لكم ولكنه أتاني جبريل فأخبرني أن الله عز وجل يباهي بكم الملائكة۔ اے میانیو یارو، یاد تھٲیِو، مےٚ نہ ہاوو نہٕ مےٚ اوے موٗجوٗب قسم کہِ بہٕ چھُسو تۄہہِ اَپزیور سمجھان، بلکہِ اصل کتھ چھو یہِ، وُنی آو جبریل امین علیہ الصلوۃ والسلام مےٚ نِش، تِم گٔے مےٚ اطلاع دِوان، یِم مجلس منٛز بیہن والٮ۪ن، یِمن متعلق چھُ اللہ تعالیٰ فرشتن برونٛٹھ کنہِ یِمن پٮ۪ٹھ فخر کران۔ یِمن برونٛٹھ کِنۍ فخر کران۔ مجلس نِش دوٗر روزن وٲلۍ چھِ بے حیٲیی اندر گژھان مبتلا۔ مجلس نِش دوٗر روزن وٲلۍ چھِ گژھان بد کردٲری اندر مبتلا۔ کاش از تہِ مسلمان قرآن و حدیثس تہٕ پنٕنۍ زندگی گزارنہٕ خٲطرٕ عہد کرن وول بنہِ ہا، از تہِ کرِ اسہِ پننِس رحم و کرمس اندر جاے رب العالمین۔ مسلمانو، أسۍ کتھ حالتس اندر چھِ؟ سون معاشرٕ چھُ تباہ، سون جوان تہِ گوٚمُت اسلام نِش دوٗر، سٲنۍ موج تہِ گٔمٕژ اسلام نِش دوٗر، سٲنۍ بُزرگ تہِ گٔمٕتۍ اسلام نِش دوٗر۔ اسہِ چھِنہٕ فرصتٕے قرآن پرنہٕ خٲطرٕ، اسہِ چھِنہٕ فرصتٕے حدیث بوزنہٕ خٲطرٕ، اسہِ چھِنہٕ فرصتٕے قرآنٕچ تلاوت بوزنہٕ خٲطرٕ۔ مگر سلف ٲسۍ تِم، یِہنٛدٮ۪ن گرن اندر قرآنٕچ تلاوت تہِ ٲس گژھان، یِہنٛدٮ۪ن گرن اندر تہجد تہِ اوس پرنہٕ یِوان، یِہنٛدٮ۪ن گرن اندر بوزناونہٕ اوس یِوان فرمانِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِم گٔے کامیاب، تِم گٔے کامران۔ از چھُ مسلمان گِلہٕ کران، ذلت چھِ، رسوٲیی چھِ، معاشی بحران چھِ، تکالیف چھِ، مصیبت چھِ، مصائب چھِ، مختلف آزمٲیشن اندر مبتلا، ہتھ کنڈِ چھِ مشکلات، واریاہ زیادٕ تِم چیٖز چھِ سٲنِس معاشرس، سوسایٹی، سماجس اندر۔ اتھ کیٛاہ اوس سدباب؟ اتھ کیٛاہ اوس سدباب؟ اتھ کیٛاہ اوس علاج؟ اتھ کُس میڈیسن اوس؟ دُنیہُک میڈیسن ہیٚکہِ نہٕ أمِس امہِ بٮ۪مارِ نِش شفا یاب کٔرِتھ۔ سماجس اگرے کوتاہ تہِ میڈیسن یی خرٕچ کرنہٕ، اتھ چھُ اکوے میڈیسن، اتھ چھُ اکوے علاج۔ کُس علاج؟ یُس کائناتس تہٕ سماجس کلیننگ کرنہٕ خٲطرٕ علاج کوٚر، ییٚلہِ کائناتس بباگہِ دۄہل اعلان گٔے کرن محمد رسول اللہ صلی اللہ علیہ وسلم۔ معاشرٕ اوس تمہِ ساتہٕ تہِ خراب، بُرٲیی ٲس تمہِ ساتہٕ تہِ انتہا، شرک و کفرُک اوس انتہا، قتل و غارتُک اوس انتہا، انسانیتس نِش اوس انسانیتٕے نظرِ گژھان۔ لوٗکھ ٲسۍ خالقہٕ سٕنٛدِ بجایہِ مخلوق سُنٛد پیروکار۔ انسان ٲسۍ خالق سٕنٛدِ عبادت کرنہٕ بجایہِ مخلوق سٕنٛدِ عبادت کرن وٲلۍ۔ ییٚلہِ کائناتس اعلان گٔے نبوت کرن محمد رسول اللہ صلی اللہ علیہ وسلم، از چھِ أسۍ امی چیٖزٕ نِش دوٗر۔ از چھِ أسۍ قرآن یِمو اسباقو نِش دوٗر، یُس قرآن سٲنِس معاشرس اوس اصلاح کران، یُس قرآن اعلان اوس کران، "وقضى ربك ألا تعبدوا إلا إياه"۔ اوس نا فٲصلہٕ کوٚر تُہُنٛد رۄبن، "ألا تعبدوا إلا"، رۄبس ورٲے گٔژھ نہٕ کٲنٛسہِ ہٕنٛز عبادت کرنہٕ یِنۍ۔ ایمان أنِو اتھ کتھِ پٮ۪ٹھ۔ سٲنِس سماجس گژھِ کلیننگ، سون سماج بنہِ بیٚیہِ تِتھے پٲٹھۍ صالحہ سماج، سون معاشرٕ بنہِ بیٚیہِ صالحہ معاشرٕ۔ ییٚلہِ پزی تِم نصوص، تِم پند و نصایح، تِم اصوٗل، تِم اسلوب، ییٚلہِ تِمے انسٹرکشنز، ییٚلہِ تِمے علامت، ییٚلہِ تِمے فارمولا یِن یوٗز کرنہٕ، یِم فارمولا دِتۍ قرآنن، یِم فارمولا دِوان گوٚو محمد رسول اللہ صلی اللہ علیہ وسلم۔ أسۍ دِمو گۄڈٕ نظر۔ ربن کوٚر اعلان، "وما خلقت الجن والانس الا لیعبدون۔" أسۍ وٕچھو کوٗتاہ چھِ أسۍ عبادتس کُن، أسۍ کۭتیاہ چھِ رۄب سٕنٛدِ متعلق پننِس دِلس اندر، پانس اندر خلوص تھاون وٲلۍ، أسۍ کوٗتاہ چھِ پننِس ایمانس اندر پٔزۍ زیٖرۍ۔ أسۍ اگر اعلان چھِ کران، اَسہِ چھُ ایمان، آمنت باللہ، گۄڈٕنیُک کس پٮ۪ٹھ چھِ أسۍ ایمان انان؟ کس پٮ۪ٹھ حض؟ کیٛاہ اَسہِ چھا رۄبس پٮ۪ٹھ ایمان؟ اگرے رۄبس پٮ۪ٹھ ایمان، یہِ ڈٮ۪کہٕ آسہِ ہا نہٕ کُلٮ۪ن لٮ۪من وول کینٛہہ۔ اگرے رۄبس پٮ۪ٹھ ایمان، یہِ نس آسہِ ہا نہٕ کنہِ برونٛٹھ کنہِ رگڑاونہٕ یِوان کینٛہہ۔ اگرے رۄبس پٮ۪ٹھ ایمان، تیٚلہِ آسہِ ہا نہٕ اکھ مُسلمان تہٕ رۄب سُنٛد بندٕ تس رۄبس ورٲے کٲنٛسہِ برونٛٹھ کنہِ سجدٕ تراون وول۔ گۄڈٕ زانہِ ہون پنُن رۄب، گۄڈٕ زانہِ ہون پنُن رۄب، پننٮ۪ن مسائلن اندٕ بر ژھانڈنہٕ برونٛہہ زانہِ ہون رۄب، پننٮ۪ن گۄناہن مغفرت ژھانڈنہٕ برونٛہہ زانہِ ہون گۄڈٕ پنُن رۄب، پننٮ۪ن حاجاتن پوٗرٕ کرنہٕ، حاجات منگنہٕ برونٛہہ زانہِ ہون پنُن رۄب، پننٮ۪ن بیمارٮ۪ن شفایابی ژھانڈنہٕ برونٛہہ زانہِ ہون پنُن رۄب، یسُنٛد اسمِ ذات چھُ حضرت اللہ۔ کہِ رۄب کُس؟ رۄب کُس؟ یُس رۄب چھُ سُہ رۄب، یُس سون پالن ہار، یُس سون فزیکل سٹرکچر سیوٚد صحیح طور و طریقس اندر امِچ تخلیق کرن وول، اعلان کرناونووُن پنُن محبوب پیغمبر محمد رسول اللہ۔ اعلان کیٛاہ کرنووُن؟ تَلہٕ حض اَسہِ کٔژ پتہ؟ کیٛاہ ووٚنُن؟ "لقد خلقنا الانسان فی احسن تقویم۔" قرآن چھُنہٕ ہنگہٕ منگہٕ ونان، "یا ایھا الانسان ما غرک بربک الکریم الذی خلقک فسواک۔" کوٚر نا اعلان حضرت اللہ جل شانہ۔ ژٕ سن جوانا، ژٕ کمہِ چیٖزٕ نِش آوُکھ دوٗر تھاونہٕ؟ ژےٚ ییٚتٮ۪ن قرآن بوزُن اوسُے، تتٮ۪ن کیٛاہ گوٚوُکھ بوزان؟ ژےٚ ییٚتٮ۪ن حدیث بوزُن اوسُے، تتٮ۪ن کیٛاہ گوٚوُکھ بوزان؟ ژٕ گژھکھ مسجدِ ہُنٛد زیٖنت بٔنِتھ آسُن، مگر یہِ چھُ کتہِ؟ شراب وانن اندر۔ ژٕ گژھکھ درسِ قرآن کہِ مجلسہِ ہُنٛد اتھ اندر پنُن پان بحیثیت شرکا پیش کرُن آسُن، مگر ژٕ چھُکھ گندٕ نالہِ اندر پنُن پان لبان۔ کوٚت گوٚو جوان؟ واپس یہِ صحیح ٹریکس پٮ۪ٹھ۔ ژےٚ چھُ اسلام آلو کران، ژےٚ تہٕ مےٚ چھُ اسلام بُلاوان۔ آو، از چھُ قرآنس چٲنِس سۭتۍ ناروا سلوک کرنہٕ یِوان۔ وجہ چھُ کہِ ژٕ چھُکھ نہٕ قرآنس پننِس سیٖنس اندر جاے دِنہٕ وول، پننِس گرس اندر جاے دِنہٕ وول، پننِس سماجس منٛز جاے دِنہٕ وول۔ قرآن کۭتہن چیٖزن نِش اوسُے رُکاوان؟ چانہِ نظرِ تہِ اوس پردٕ، چٲنِس وۄتھنس اوس پردٕ، چٲنِس بیہنس اوس پردٕ، چون وۄتھُن بِہُن، چون کردار گفتار، چٲنۍ عادات اقوال اطوار کِتھۍ گژھن آسٕنۍ؟ درس اوسُے دِوان قرآن۔ ژےٚ اوسُے قرآن ہیٚچھناوان، ژٕ زانُن پنُن پالن ہار۔ رۄب چھُے موقعہٕ دِوان۔ اے گۄناہن منٛز لت پت سپدن والہِ بُزرگا، جوانا، موج، بیٚنی، کوٗر، گۄڈٕ زانُن رۄب۔ أمِس رۄب سٕنٛز نافرمٲنی چھُس کران۔ أمِس رۄبس چھُ تیوٗت طاقت، یُس رۄب مےٚ نافرمٲنی کرنہٕ وِزِ ہیٚکہِ زٔمیٖن بوس کٔرِتھ، مگر یہِ رۄب چھُ مہلت دِوان، یہِ رۄب چھُ موقعہٕ دِوان، یہِ رۄب چھُم فرصت دِوان، تاکہِ وُنہِ ما یی میون بندٕ میٲنِس دربارس اندر، یہِ ما گژھِ پننٮ۪ن خطاہن پٮ۪ٹھ نٲدِم، یہِ ما گژھِ پننٮ۪ن گۄناہن پٮ۪ٹھ شرمندگی ہُنٛد اظہار کرُن۔ أمِس کر پننِس رحمت و غفرانس اندر جاے ذات ذوالجلال حضرت اللہ۔ اسہِ چھُ رۄبٕے ترٛوومُت، ییٚمہِ رۄبن سون سوسایٹی ٲس کلیٖن کرنہٕ خٲطرٕ سُہ عظیٖم نُسخہٕ گوٚمُت سوزن، سُہ عظیٖم کِتاب گوٚمُت سوزن، یۄس کِتاب سٲنِس معاشرس کرِ ہا اصلاح۔ ییٚمہِ کِتابہِ تتہِ کوٚر اصلاح، ییٚتہِ شریٖر اِنسان بسن وٲلۍ ٲسۍ، تِمن کوٚر یوٗتاہ زیادٕ یوٗتاہ زیادٕ دروسن پٮ۪ٹھ عمل پیرا سپدن وٲلۍ، تِم گٔے پننِس بٲے سٕنٛدٮ۪ن ضروٗریتن پٮ۪ٹھ پنٕنۍ ضروٗریت قۄربان کران۔ کاش أسۍ واپس یِمو رۄب سٕنٛدِ ذِکرِ کُن۔ کاش واپس یِمو اسلامس کُن۔ مسلمانو، یہِ چھِ بُزرگس تہِ ذِمہٕ دٲری، یہِ چھِ جوانس تہِ ذِمہٕ دٲری، یہِ چھِ ماجہِ تہِ ذِمہٕ دٲری، یہِ چھِ کورِ تہِ ذِمہٕ دٲری، یہِ چھِ ہمشیرس تہِ ذِمہٕ دٲری۔ کاش قرآن اسہِ کھولن وٲلۍ بنہو، تیٚلہِ سٲنِس سماجس اندر شرک آسہِ ہا نہٕ نظرِ گژھان۔ یتھ شرکس مٹاونہِ ٲسۍ آمٕتۍ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یتھ شرک مٹاونس خٲطرٕ جسمانِ اطہر گوٚو زخمی جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہے شرکس منافی کرن کرن پیو مکۃ المکرمہ تراوُن، مدینۃ المنورس کُن پیٚیہِ پنٕنۍ قدمِ مبارک نِنۍ محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر أسۍ کتہِ چھِ؟ أسۍ کتہِ چھِ؟ معاشرس اصلاح کرنہٕ برونٛہہ چھُ گۄڈٕ یِہوٚے چیٖز کرُن راسخ۔ گۄڈٕ چھِ یِہوٚے چیٖز سمجھنٕچ کوٗشِش کرٕنۍ۔ معاشرس گژھِ نہٕ توٚتام اصلاح، یوٚتام معاشرس اندر شرک و کفر چھُ موجود۔ گۄڈٕنِچ دعوت ییٚلہِ کائناتس گٔے دِوان محمد رسول اللہ صلی اللہ علیہ وسلم، سۄ ٲس توحید چی دعوت۔ مسلمانو، گۄڈٕ سمجھویِکھ حضرت رب العالمین جل جلالہ و جل شانہ۔ یہِ دعوت دِنہِ ٲس سہل۔ از چھُکھ ژٕ تہِ لا الہ الا اللہ پرن وول۔ أمِس چھِ وننہٕ یِوان، اے لا الہ الا اللہ پرن والیا، چھُکھ یہِ لا الہ الا اللہ پران، یہِ چھُے تقاضہٕ کران، تیٚلہِ گوٚژھُکھ نہٕ ژٕ بیٚیہِ کٲنٛسہِ برونٛٹھ کنہِ پنٕنۍ اتھٕ تھوٚد تُلن وول بنُن۔ مگر ژٕ کیٛازِ نہٕ پننہِ عقلہِ کٲم ہٮ۪وان؟ ژےٚ کیٛازِ چھُے نہٕ سمجھ یِوان؟ یتھ زن ونان، دوٚپُن، شرک تہٕ توحید توٚگُے نہٕ ژارُن، فضوٗل چونُے فہیٖم آسُن۔ سٔنۍزیو، شرک تہٕ توحید توٚگُے نہٕ ژارُن، فضوٗل چونُے فہیٖم آسُن۔ ژےٚ کلمہٕ پٔرِ پٔرِ گوٚوُے نہٕ ادراک پننہِ کلمُک عظیٖم آسُن۔ ژےٚ کلمہٕ پٔرِ پٔرِ گوٚوُے نہٕ ادراک پننہِ کلمُک عظیٖم آسُن۔ ژےٚ حض چھُے معاملہ، ژےٚ حض چھے مسٲیِل، ژےٚ حض چھُے ضروٗرت، ژےٚ حض چھُے واریاہ، واریاہ چیٖز چھُے ژےٚ برونٛٹھ کَنہِ، ژےٚ چھُے واریاہَن چیٖزَن ہٕنٛز ضروٗرت۔ مگر رۄب چھُے وَنان، ییٚمہِ چیٖزٕچ ژےٚ ضروٗرت چھے، سُہ چیٖز بَنہِ میانہِ دربارٕ منٛگَن وول میانہِ بندا۔ ہرگاہ ژٕ میانہِ دربارٕ نِش بنیووُکھ استکبار کرن وول، متکبرانہ روش اختیار کرن وول، یِمو متکبرانہ روش کٔرٕے اختیار، تِم کٔری رسوا، کٔری داخل جہنم ذات ذوالجلال حضرت اللہ۔ اللہ اکبر۔ مسلمانو، یتھ کھلہار بستی اندر روزن والیو، میانیو بزرگو، میانیو جوانو، میانیو کوریو، میانیو ہمشیرو، تُہۍ چھِو عظمت وٲلۍ۔ سۄ بستی چھِ عظمت وٲلۍ۔ یتھ بستی اندر، یتھ دورس اندر تہِ آسہِ وننہٕ یِوان، لا الہ الا اللہ پرن والیو، سمجھو یہِ کلمہٕ، یِہوٚے چھُ سُہ کلمہٕ ییٚمۍ وقار بخشو ابا بکر صدیق رضی اللہ تعالیٰ عنہس۔ یِہوٚے چھُ سۄ دعوت ییٚمہِ دعوتن اعلیٰ مقام کوٚر عطا بلال رضی اللہ تعالیٰ عنہس۔ رۄب سٕنٛدِس دربارس اندر کتھ چھُ مۄل؟ رۄب سٕنٛدِس دربارس اندر کس چھُ باو؟ رۄب سٕنٛدِس دربارس اندر کتھ چھُ قۭمتھ؟ رۄب سٕنٛدِس دربارس اندر کس چھُ اکرام؟ رۄب سٕنٛدِس دربارس اندر کس چھُ ویلکم؟ ذات پات نہ چھنہٕ دیٖنس منٛز، رنگ نسل چھنہٕ دیٖنس منٛز، رنگ نسل چھنہٕ دیٖنس منٛز۔ اگر رنگ و نسلس أسۍ اتھ دوران لوگ ڈسکس کرُن، تیٚلہِ اوس کمزور رنگ بلال رضی اللہ تعالیٰ عنہس۔ مگر یہِ کوٗتاہ عظیٖم، یہِ کوٗتاہ عظیٖم۔ ابو طالب اوس پِتٕر رسول رحمتس صلی اللہ علیہ وسلمس۔ کس حض اوس پِتٕر؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ شاندس پٮ۪ٹھ بِہِتھ، پِترا، چچا جان، ژےٚ چھُتھ روٚچھمُت محمد رسول اللہ۔ تُہۍ چھِوا روٚچھمُت کِتھ پٲٹھۍ اوسُن؟ کٲشرِس منٛز چھِنہ ونان ییٚتہِ، اونٛگلہٕ اونٛگلہٕ میونُن۔ اونٛگلہٕ اونٛگلہٕ اوس میانن محمد رسول اللہ۔ از کوٗت تھزر، از کوٗت چھُ جسمن وسعت کٔرمٕژ جناب محمد رسول اللہ۔ چچا جان، پر تہٕ وٕنکٮ۪ن لا الہ الا اللہ۔ چھا پرنُے ہوت؟ یہِ نہ چھُنہٕ پرنُے ہوت۔ لا الہ الا اللہ زیوِ سۭتۍ چھُنہٕ یہِ پرنُے ہوت۔ ایمان چھُ ترٛٮ۪ن چیٖزن ہُنٛد ناو، ترٛٮ۪ن چیٖزن ہُنٛد ناو۔ ایمان کٔژن چیٖزن ہُنٛد ناو؟ ترٛٮ۪ن چیٖزن ہُنٛد ناو۔ قول باللسان، زیوِ سۭتۍ اقرار کرُن۔ قول باللسان، زیوِ سۭتۍ اقرار کرُن۔ واعتقاد بالجنان، دلہٕ سۭتۍ کیٛاہ؟ اتھ پٮ۪ٹھ کیٛاہ؟ دلس اندر گژھِ یہِ بِہُن۔ یہِ زیوِ ونٮ۪کھ، یہِ گژھِ دل تہِ گوٲہی دیُن۔ یہِ نہٕ زیوِ ہوت پرکھ، دل آسی ہُکُن تہِ مٲیِل، یِکُن تہِ مٲیِل، ہُتہِ چھُ حاجت روا، یِتہِ چھُ حاجت روا۔ زیوِ پرکھ لا الہ، لا گوٚو کِہِنۍ، الہ الا اللہ، کانٛہہ چھُنہٕ معبوٗد، کانٛہہ چھُنہٕ حقیٖقی معبوٗد الا اللہ، بغیر حضرت اللہ۔ واعتقاد بالجنان، دلہٕ سۭتۍ گژھِ اتھ تھپھ آسٕنۍ، اعتقاد آسُن، اعتقاد آسُن۔ وعمل بالجوارح، جوارحو سۭتۍ گژھِ عمل آسٕنۍ۔ زیوِ چھُکھ ونان کانٛہہ چھُنہٕ حقیٖقی معبوٗد حضرت، معنی گوٚو عبادتُک مستحق صرف حضرت اللہ۔ عبادت چھُ دعا، عبادت چھُ سجدٕ، عبادت چھُ رکوع، عبادت چھُ قومہ۔ یہِ گژھِ سورُے کسٕنٛدِ خٲطرٕ تیٚلہِ آسُن؟ حضرت اللہ۔ مگر یہِ سجدٕ کتہِ پٮ۪وان؟ اما یہِ سجدٕ کس برونٛٹھ کنہِ تہِ گٔے أسۍ ترٛاوان؟ کس برونٛٹھ کنہِ تہِ گٔے ترٛاوان؟ لیٚمُن اگر أسۍ صرف لیٚمِو کس برونٛٹھ کنہِ؟ حضرت اللہ جل شانہ جل ذکرہ۔ ییٚلہِ قومس اندر، سماجس اندر امہِ کلمٕکۍ یِم تقاضہٕ پوٗرٕ گژھن، ییٚمہِ سٹیج پٮ۪ٹھ بوٗزِو فتوا، وٕنکٮ۪ن یی سٲنِس سماجس یی بیٚیہِ امُن، سٲنِس سماجس یی بیٚیہِ سکوٗن، سٲنِس سماجس یی بیٚیہِ قرار۔ مُسلمانو یِتھ پٲٹھۍ برٛونٛہہ چھِ ترٛٮ۪ن براعظمن پٮ۪ٹھ کٔرمٕژ حکوٗمت، بیٚیہِ کرن مُسلمان حکوٗمت۔ مگر کر؟ ییٚلہِ گۄڈٕ اکھ شرک گژھِ تباہ، ییٚمہِ شرک خٲطرٕ صحابہ دِژوٕ قربٲنی۔ یہِ چھُنہٕ زیوِ ہوت پرُن، یہِ چھُ پرُن لا الہ الا اللہ۔ یُس زن شیخ نور الدین ولی رحمت اللہ دپان، تسبیح پھران پھران انگجہِ تام گجوو، پھکہٕ لد پانس بوے ژٔجوٕ نہٕ زانٛہہ۔ یہِ لا الہ الا اللہ۔ بلال رضی اللہ عنہ، ابو طالب بیٚیہِ طرف، چچا جان پر مرنہٕ کہِ وقتہٕ دیو یہِ بہِ حجت بناوتھ در دربارِ حضرت اللہ جل جلالہ و جل شانہ۔ مُسلمانو، ییٚلہِ کٲنٛسہِ تٔمِس شخصس برونٛہہ کنہِ آسہِ سُہ موقعہٕ بیٚہنُک، ییٚمِس مرض الوقت آسہِ قریب، اتٮ۪ن ٲسۍزیو یہِ کلمہ توحید پرن وٲلۍ بنان۔ تاکہ اگرے تُہۍ کلمہ توحید پرن وٲلۍ بٔنِو، یہِ آواز ما واتہِ أمِس موتس سۭتۍ ملاقات گژھن وٲلِس صاحبہٕ سٕنٛدٮ۪ن کنن اندر اَمہِ زیوِ پٮ۪ٹھ تہِ ما گژھِ جٲری لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ کیازِ بشارت بوزن ٲے محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚمِس زیوِ پٮ۪ٹھ ٲخری بول آسہِ، ییٚمہِ سُنٛد ٲخری کلام آسہِ لا الہ الا اللہ دخل الجنہ، أمِس کرِ دٲخل جنت ذات ذوالجلال حضرت اللہ۔ أسۍ چھِ اَمی ساتہٕ کران حساب، اما ببس کۭژ پراپرٹی۔ موج چھِ اَمی ساتہٕ کرٛٮ۪کھ دِوان، ببہٕ کس ترٛٲوتھس؟ اتٮ۪ن کیٛاہ اوس؟ مےٚ دوٚپ نا، أسۍ چھِ قرآن نِش دوٗر، أسۍ چھِ حدیث نِش دوٗر۔ اگرے پتہ آسہِ مٲلۍ ییٚمہِ ساتہٕ زُو نیران آسہِ، اتٮ۪ن کیٛاہ چھُ اَسہِ دِوان آداب ہیٚچھنٲومٕتۍ محمد رسول اللہ صلی اللہ علیہ وسلم، اتہِ کیٛاہ منظر آسہِ تیٚلہِ؟ فرمٲیہس، اے چچا جان، طرف پر۔ ابو جہل اوس، اے، وۄنۍ کتہِ ترٛایکھ؟ ٲخری وقت چھُنہ یِوان، ٲخری وقت۔ یہِ چھُ ٲخری وقت، یہِ چھُ اہم، یہِ اینڈ چھُ اہم۔ مےٚ اوس اوترٕ أکِس جایہِ ییٚتھۍ علاقس اندر خطبہٕ، تتہِ اوس مےٚ یِہوٚے، اینڈ چھُ کیٛاہ؟ یہِ اینڈ چھُ اہم۔ لفظِ اینڈ، END، and, خاتمہ، یہِ چھُ اہم۔ میچُک نتیجہٕ کیٛاہ؟ نتائج چھِ اہم۔ وُہرِ ؤریَس چھُ بچہٕ پران، مگر نتائج چھِ اہم۔ نتائجن پٮ۪ٹھ چھُ ڈِپینڈ۔ اکھ بچہٕ چھُ وُہرِ ؤریَس کِتابن پٮ۪ٹھٕے آسان، مگر اینڈ کیٛاہ چھُ أمۍ سُنٛد؟ بعضے چھُ فیل نیران۔ ییٚتہِ کیٛاہ چھُ وَنان؟ نہ حظ، أمۍ کَتہِ چھِ محنت کٔرمٕژ؟ کیٛازِ نتیجہٕ کیٛاہ چھُ؟ انما الاعمال بالخواتیم۔ ابو جہل وَنان، حظ، وۄنۍ کَتہِ ترٛایَکھ مٲلِس ماجہِ ہُنٛد دیٖن، آبا و اجدادن ہُنٛد دیٖن؟ ییٚتہِ چھُنہ سٲرسٕے یی، ییٚتہِ چھِ آز تہِ وَنان، آز سٲنۍ پرٛٲنۍ ٲسۍ ڈٔلمٕتی۔ دیٖنٕچ کَتھ ییٚلہِ یی نا، اَتٮ۪ن چھِ أسۍ کَلہٕ ژھٕنان بۄن کُن۔ ویوٚٹھ پَہم ما گژھِ، مگر وَنو، دیٖنہٕ کِس معاملَس اندر چھِ أسۍ سٮ۪ٹھاہ زیادٕ غریٖب یِوان ماننہٕ۔ دیٖنُک معاملہٕ ییٚلہِ آسہِ، اَتٮ۪ن چھِ طبقات۔ ہے نہ حظ، آمیٖن، یہِ گوٚو اہلِ حدیثن۔ رفع الیدین، یہِ گوٚو اہلِ حدیثن۔ توحید، یہِ گوٚو اہلِ حدیثن۔ شرکس انکار، یہِ گوٚو اہلِ حدیثن۔ اتہِ بنے اسہِ اہلِ حدیثس پتہٕ یی نہٕ نماز۔ اہلِ حدیث دپان حنفیس پتہٕ یی نہٕ نماز۔ حنفی دپان جماعتس پٮ۪ٹھ یی نہٕ نماز۔ فلٲنِس پتہٕ یی نہٕ نماز۔ تَلہٕ حظ، اگر بہٕ وَنہٕ سُلہِ سُہ اہلِ حدیث اَتھٕ تھوٚد یُس حنفیس چھُ گارنٹر بینکس منٛز، کۭتیاہ حظ نیرِ؟ کۭتیاہ حظ نیرن؟ کۭتیاہ تبلیغی جماعت وٲلۍ چھِ اہلِ حدیثس کتہِ گارنٹر بینکس منٛز؟ دیٖنہٕ کِس معاملس منٛز کتہِ؟ ہوٚتٮ۪ن چھُ اتحاد، ییٚتٮ۪ن گوٚو میٲنۍ امامن مونُے۔ ہوٚتٮ۪ن گوٚو میون مسلک مونُے نہٕ، میٲنۍ پیٖرن مونُے نہٕ۔ تتٮ۪ن کتہِ چھُ وننہٕ یِوان، ہیا پیٖر تھاو نہٕ پتھ، ہیا امام تھاو نہٕ پتھ، ژٕ وَن قال اللہ و قال رسول اللہ صلی اللہ علیہ۔ یہِ زن ونان تہٕ مبارک کھینچ وہ نقشہ کہ جس میں یہ ادائی ہو، مبارک کھینچ وہ نقشہ کہ جس میں یہ ادائی ہو، جہاں حکم پیمبر ہو، وہاں گردن جھکائی ہو۔ جہاں حکم پیمبر ہو، وہاں گردن جھکائی ہو۔ دوٚپنَس، گوٚبرا، وۄنۍ کَتہِ ترٛاوٕ وٕنکٮ۪س؟ بہرحال، گوٚو یِم دُنیا منٛز رۄخصت کران۔ بوسہٕ لوگُس دِنۍ محمد رسول اللہ صلی اللہ علیہ وسلم۔ رۄب گوٚو مداخلت کران، چھُنہٕ تۄہہِ تہٕ چٲنِس اُمت خٲطرٕ جٲیز، تِم کیٛاہ کرن مُشرِک سٕنٛدِس حقس اندر دعایہِ مغفرت یا رسول اللہ؟ قرآن چھُ، ہدایت دِنٕچ کٲم چھے رۄبہٕ سٕنٛز۔ ہدایت دِنٕچ کٲم چھے، تۄہہِ اَتھِ نہ حظ چھُنہٕ ہدایت۔ ہدایت میلہِ تٔمۍ سٕے، ییٚمِس ہدایت دِنہٕ وول بنی حضرت اللہ جل جلالہ۔ بلال رضی اللہ تعالیٰ عنہ چھُ خوشی تہٕ مسرت، شادمٲنی اظہار کران۔ أمِس گٔے مخاطب ابا بکر صدیق رضی اللہ تعالیٰ عنہ۔ دوٚپنَس، رووُکھ پننہِ ماجہِ بلال، ژٕ چھُکھ شادمٲنی خوشی مناوان، پِترن کوٚر انتقال جناب محمد رسول اللہ۔ ہتہٕ حض نبی اکرم صلی اللہ علیہ وسلم غم، بلال سُنٛد غم، یِہٕنٛز پریشٲنی ٲس بلال سٕنٛز پریشٲنی۔ خوشی چھُس اوے موٗجوٗب ہدایت دِنہٕ وول چھُ حضرت اللہ۔ اگرے ہدایت تہٕ طاقت آسہِ ہے محمد رسول اللہ صلی اللہ علیہ وسلم، أمِس کتہِ روزِ ہے یاد حبشُک بلال؟ أمِس چھِ عظمت۔ مگر ییٚلہِ یہِ بلال، أمِس تہِ ٲسۍ واریاہ حاجت، صحابن تہِ ٲسۍ حاجت، یِم ٲسۍ پنٕنۍ حاجت کتہِ منٛگان؟ در دربارِ حضرت منٛگن وٲلۍ بٔنۍ۔ رۄب چھُ توے ونان، وقال ربكم ادعوني أستجب لكم إن الذين يستكبرون عن عبادتي سيدخلون جهنم داخرين۔ یہِ واپس، یہِ شرکہٕ نِش باز، گوٚو پننہِ زندگی اندر توحید اپناوان۔ یہِ رۄب چھُ یہِ کران اعلان، ییٚلہِ ژٕ مےٚ منٛگن وول بنہِ، صرف مےٚ منٛگن وول۔ وقال ربكم ادعوني أستجب۔ اعلان کرنووُن پنُن محبوب پیغمبر محمد رسول اللہ۔ رۄب چھُ ونان، ادعوني، منٛگِو مےٚ، أستجب لكم، بہٕ کرٕ تُہنٛدِس منٛگنس استجابت۔ یعنی یِم منٛگن وٲلۍ بٔنِو، یہِ منٛگُن کَرِوٕ پننہِ دربارُک قبوٗل ذاتِ ذوالجلالِ حضرت اللہ۔ یِم منٛگن وٲلۍ بٔنِو، اتھ منٛگنس کَرِوٕ استجابت ذاتِ ذوالجلالِ حضرت اللہ جل جلالہ و جل شانہ۔ یعنی معنی گوٚو پننٮ۪ن بندن دپان، منٛگِو مےٚ، منٛگن وٲلۍ بٔنِو، مگر مےٚ ہوت منٛگِو، ادعوني۔ قرآن کے الفاظ کو سمجھو، لڑٲے جھگڑٕ ورٲے۔ قرآن کے ان حروفوں کو سمجھو، قرآن کے ان الفاظ اور سینٹنسز کو سمجھو۔ وقال ربكم، اعلان چھُ کرناوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ ؤنِو، رۄب چھُ ونان، ربكم، تُہُنٛد رۄب چھُ ونان، اعلان کرناوان محمد رسول اللہ، ادعوني، مےٚ ہوت منٛگِو، أستجب لكم، بہٕ کرو اتھ منٛگنس استجابت۔ بہٕ کرو اتھ منٛگنس۔ منٛگِو کیٛاہ؟ منٛگِو کیٛاہ؟ وٕچھ کیُتھ ہیوٗ اعلان کرنووُن محمد رسول اللہ۔ اے گۄنہن منٛز لت پت گژھن والہِ، اے شرابس منٛز لت پت گژھن والہِ میانہِ جوان، اے بُرٲیی منٛز مبتلا گژھن والہِ جوان، ییٚمہِ بُرٲیی نِش باز۔ اے نماز نِش دوٗر روزن والیا، یِو امہِ نِش باز، بن نماز پرن وول۔ اے یِژھ کامٮ۪ن منٛز پنُن پان شٲمِل کرن والہِ، یہِ باز۔ اے رۄب سٕنٛدِ امہِ رحمت نِش دوٗر گژھن والہِ، یہِ باز۔ رۄب سٕنٛز رحمت ہے چھے وسیع۔ رۄب چھُنہٕ پسنٛد کران پننِس بندس جہنمس ترٛاوُن۔ رۄب چھُ موقعہٕ دِوان، از نتہٕ از یی میون بندٕ میون فرمان بردار بٔنِتھ۔ از نتہٕ پگاہ بنہِ پننِس مٲلِس ماجہِ احترام کرن وول۔ مگر أسۍ چھِنہٕ کرن وٲلۍ، أسۍ چھِنہٕ کرن وٲلۍ، أسۍ چھِنہٕ کرن وٲلۍ۔ پانٛژھ وقت نماز پرن وول، ماجہِ ودناون وول۔ اگرے ماجہِ ودناون وول چھُکھ، کانٛہہ ہژر چھُے نہٕ برونٛٹھمِس صفس نماز پرنس۔ ییٚلہِ موج چھے نہٕ ودناوان، فرشتہٕ چھُے ودان۔ مےٚ ؤنۍ تن تہِ، وقضى ربك ألا تعبدوا إلا إياه۔ مگر امہِ پتہٕ چھُے رۄب توحیدُک اعلان پتہٕ ونان، وقضى ربك ألا تعبدوا إلا إياه وبالوالدين۔ تہٕ مےٚ ؤنِو مُسلمانو، چھو کانٛہہ سۄ خٲمی یتھ زن اسہِ منٛز چھِ؟ چھا کانٛہہ سُہ خطا ییٚمہِ نِش أسۍ دوٗر چھِ؟ چھا سۄ کانٛہہ کمزوری یۄس نہٕ اسہِ چھِ؟ مگر اعلان چھُ کران رۄب، قل، کٔرِو حض اعلان، يا عبادي، اے میانیو بندو، اے بے نمازِ، ژےٚ چھُے بندٕ پُکاران رۄب۔ يا عبادي الذين أسرفوا على أنفسهم، اتہِ ما چھُ رۄب اسہِ دُتکاران، دپان، میانیو بندو، رۄبس ٲس شفقت سۭتۍ، رۄبس اسہِ سۭتۍ محبت، رۄب یژھان اسہِ پننِس رحمتس اندر، پننِس مغفرتس اندر، پننِس فضلس اندر یژھان جاے دیُن۔ کر حض میانٮ۪ن بندن اعلان، یا رسول اللہ صلی اللہ علیہ وسلم، یا عبادی، اے میانیو بندو۔ یہِ میانیو بندو لفظ سمجھو، پزی چھِ اسہِ پُکاران پننیو بندو اندرٕے حضرت اللہ، الذین اسرفوا علی انفسہم، یِمو پننِس پانس پٮ۪ٹھ گٔیوٕ کیٛاہ کران؟ اسرفوا علی انفسہم، یِم ظُلم گٔے کران پننِس پانس پٮ۪ٹھ، یِم زیادتی گٔیوٕ کران۔ لا تقنطوا من رحمۃ اللہ، اے ما گژھ میانہِ رحمت نِش نا اُمید۔ ان اللہ یغفر الذنوب جمیعا، بے شک اللہ تعالیٰ چھُ تمام گۄناہ بخشن وول۔ انہ ھو الغفور، کہ سُہ چھُ بے حد بخشن وول۔ ییٚتٮ۪ن ووٚنُن، وقال ربکم ادعونی استجب لکم۔ مٔنٛگِو، مٔنٛگِو۔ اوے کوٚر اعلان محمد رسول اللہ صلی اللہ علیہ وسلم۔ ابو ذر رضی اللہ تعالیٰ عنہ چھُ راوی حدیث۔ فرمان، فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، قال اللہ تعالیٰ۔ نبی اکرم صلی اللہ علیہ وسلم چھُ فرماوان، قال اللہ تعالیٰ، فرماوان چھُ حضرت، ییٚلہِ یُتھ ہیوٗ حدیث آسہِ، اتھ چھِ ونان مصطلح الحدیثس اندر کیٛاہ؟ حدیث قدسی۔ کیٛاہ فرمان؟ یا عبادی انی حرمت الظلم علی نفسی وجعلتہ بینکم محرما۔ مےٚ چھُ ظُلم پننہِ خٲطرٕ کوٚرمُت حرام، تۄہہِ درمیان تہِ چھُ ظُلم کوٚرمُت۔ یا عبادی کلکم ضال الا من ہدیتہ۔ اے میانہِ بندو، تُہۍ سٲری چھِو گمراہ، سوائے نہٕ سُہ ییٚمِس ہدایت کَرِوٕ حضرت اللہ جل جلالہ و جل شانہ۔ فاستہدونی اہدکم۔ پس ییٚلہِ ہدایتٕچ آسِوٕ ضروٗرت، ہدایت منٛگزیو در دربارِ حضرت اللہ۔ ربا، جماعتس کر ہدایت۔ ربا، سارنٕے کٔرزِ ہدایت۔ یا عبادی کلکم جائع الا من اطعمتہ۔ اے میانیو بندو، تُہۍ سٲری چھِو بھوکا، سوائے نہٕ سُہ ییٚمِس کھیٛایوٕ حضرت اللہ۔ سمجھو مسلمانو۔ فاستطعمونی اطعمکم۔ پس ییٚلہِ تۄہہِ کھٮ۪نٕچ ضروٗرت آسِوٕ، مےٚ مٔنٛگزیو کھٮ۪ن، کھٮ۪ن کرِ عطا حضرت اللہ۔ بیٚیہِ چھےٚ کیٛاہ ضروٗرت؟ اَمہِ پتہٕ وَنان، یا عبادی کلکم عار الا من کسوتہ۔ اے میانیو بندو، تُہۍ سٲری چھِو برہنہ بغیر لباس، سوائے نہٕ سُہ ییٚمِس زیبہِ تن کَرِ لباس رب العالمین۔ فاستکسونی اکسکم۔ بلہِ ییٚلہِ لباسٕچ آسِوٕ ضروٗرت، یہِ لباس تہِ بٔنۍزیو میانہِ دربار منٛگن وٲلۍ، لباس کرِ عطا رب العالمین۔ منٛگان چھا؟ أسۍ چھِ پنٕنۍ اتھٕ نٮ۪بر کرن وٲلۍ بنان۔ أسۍ چھِ زیوٗٹھ حدیث یِوان۔ یا عبادی انکم تخطئون باللیل والنہار۔ اے میانیو بندو، تُہۍ چھِو دۄہس تہٕ راتس گۄناہ کران، خطا کران، نسیان گژھان، بھول چوک گژھان۔ انا اغفر الذنوب، مگر بہٕ چھُسو گۄناہن مغفرت کرن وول۔ فاستغفرونی اغفر لکم۔ بس میٲنی دربار بٔنۍزیو مغفرت منگن وٲلۍ۔ پننِس مغفرتس اندر کٔرِو جاے حضرت اللہ۔ وۄنۍ اگر نہٕ مۄنگن وٲلۍ بٔنِو، وۄنۍ اگر نہٕ منگن وٲلۍ بٔنِو، وۄنۍ ہرگاہ نہٕ پنٕنۍ آرزو، پنٕنۍ حاجات، پنٕنۍ مشکلات رۄب سٕنٛدِ دربار تراون وٲلۍ بٔنِو، کمہِ دربار؟ ییٚتہِ تراون وول پنٕنۍ حالات، پنٕنۍ واقعات، پنٕنۍ حاجات، ییٚتہِ جُکن وول بنیو آدم علیہ السلام، ییٚتہِ جُکن وول بنیو یعقوب علیہ السلام، ییٚتہِ جُکن وول بنیو موسیٰ علیہ السلام، ییٚتہِ جُکن وول بنیو عیسیٰ علیہ السلام، ییٚتہِ جُکن وول بنیو حضرت نوح علیہ الصلوۃ والسلام، ییٚتہِ جُکن وول بنیو محمد رسول اللہ صلی اللہ علیہ وسلم۔ أتی بٔنۍزیو جُکن وٲلۍ۔ ییٚتہِ سٲری پیغمبر جُکے، ییٚتہِ سٲری پیغمبر پنٕنۍ ڈٮ۪کہٕ لیٚمرٲے۔ یہِ زن ونن وٲلۍ دوٚپُن، منٛگُن کس، شوٗبہِ کس، فریاد رس نا آو۔ منٛگُن کس، شوٗبہِ کس، فریاد رس نا آو۔ ییٚمِس پیغمبرو موٚنگ، تی ژےٚ تس تھا آو۔ دوٚپُس تٔمی آدمن، وۄنۍ عفو کرتم، بفضلے خویش کوٚرنس عفو یکدم۔ کٔرٕس یعقوب نبین زار پارا، پنُن یوسف تٔمِس ہووُن دُبارا۔ از تہِ چھِ واریاہن مالٮ۪ن ہٕنٛدۍ چشمہٕ درس لٔگِتھ آسمانس، دپان، أسۍ تہِ وٕچھو اولاد۔ رۄبا، واریاہن چھِ اولاد پانس نِش دوٗر۔ رۄبا، شیہلاو از تِہنٛدٮ۪ن والدینن ہٕنٛدۍ چشمہٕ۔ ہاو تِمن تہِ پننٮ۪ن بچن ہُنٛد دیٖدار۔ ہاو تِمن تہِ پننٮ۪ن بچن ہُنٛد دیٖدار۔ ہاو تِمن تہِ پننٮ۪ن بچن ہُنٛد دیٖدار۔ پنُن یوسف تٔمِس ہووُن دُبارا۔ رۄب کرن امہِ پتہٕ بیان، ان الذین یستکبرون عن عبادتی، یِم مےٚ منٛگنہٕ نِش استکبار کرن وٲلۍ بنن، سیدخلون جہنم داخرین، تِمن کرِ عنقریب رسوا کٔرِتھ داخل جہنم ذات ذوالجلال حضرت اللہ۔ مسلمانو، اسہِ آو وننہٕ تُہۍ کٔرِو استغفار، استکبار کٔرۍزیو نہٕ، متکبرانہ روش اختیار کرن وٲلۍ بٔنۍزیو نہٕ۔ اے متکبرانہ روش ترٛاوٕنۍ، پنُن رشتہٕ چھُ جوڑُن فقط حضرت اللہ جل شانہ۔ یہِ رشتہٕ یی جوڑُن رۄبس سۭتۍ، سٲنِس معاشرس گژھِ کلیننگ، سون معاشرٕ گژھِ صاف و ستھرا، سون معاشرٕ گژھِ پاکیزہ۔ رۄب کٔرِن سٲنِس سماجس تہِ حفاظت، سماجس اندر روزن والٮ۪ن حفاظت۔ رۄبس کرو دعا، عرشِ مجید کہِ آگہٕ، از چھِ واریاہ بیمار، رۄبا از بخش بیمارن شفا۔ بزرگن منٛز واریاہ بیمار، ماجن اندر، ہمشیرن اندر، جوانن اندر۔ مےٚ ٲسۍ وٕنۍ ونان کینٛژن جوان، سانہِ خٲطرٕ کٔرِو دعا۔ اکھ اوس دپان، موج چھِ بیمار، عرشِ مجید کہِ تٕہنٛزِ ماجہِ تہِ کر شفا عطا۔ بیٛاکھ محترم اوس ونان، دوٚپُن، ماجہِ ٲس میانہِ مدرِ ووٚن، میانہِ خٲطرٕ کٔرۍزیو دعا، رۄبا تس تہِ کر رحم و کرم۔ اور أمِس چھُ فادر تہِ گُزریومُت، رۄبا تٔمِس تہِ کر مغفرت۔ عالمہٕ کٮ۪ن امواتن کر مغفرت۔ ییٚتہِ ییٚتہِ مسلمان بزرگ، نوجوان، ماجہِ، کورِ درامژٕ، رۄبا سارنٕے کر مغفرت۔ یِم طبی موتٕکۍ شکار یا یِمن زن اے عرشِ مجید کہِ آگہٕ چٲنِس اتھ انہِ وتہِ اندر پنُن زُو دِنہٕ وٲلۍ چھِ مےٚ، رۄبا سارنٕے کر مغفرت۔ رۄبا جنت الفردوس کرُکھ عطا۔ رۄبا جنت الفردوس کٔرزِ عطا۔ رۄبا سانٮ۪ن بزرگن اندر، جوانن اندر یِم درامٕتۍ، ماجو اندر یِم درامٕتۍ، ہمشیر، رۄبا سارنٕے کرکھ مغفرت۔ رۄبا ییٚلہِ أسۍ نیرو، سٲنۍ خطا کٔرزِ معاف، سانٮ۪ن گۄناہن کٔرزِ مغفرت۔ رۄبا ثٲبت قدم تھٲوزِ دیٖنس پٮ۪ٹھ، ثٲبت قدم تھٲوزِ اسلامس پٮ۪ٹھ۔ سون خاتمہٕ گوٚژھ حسنِ خاتمہ سپدُن۔ رۄبا سون خاتمہٕ گوٚژھ حسنِ خاتمہ سپدُن۔ رۄبا دیٖنس پٮ۪ٹھ تھٲوزِ ثٲبت قدم، ایٖمانٕچ دولت کر عطا، اسلامٕچ دولت کر عطا۔ یِمن والدین درامٕتۍ تِمن مغفرت، یِمن مٲلۍ درامٕتۍ تِہنٛدٮ۪ن مالٮ۪ن کر مغفرت۔ عرشہِ والے یِمن ماجہِ درامژٕ تِہنٛدٮ۪ن والدہن کر مغفرت۔ میٲنِس والد صٲبس تہِ کر مغفرت، میٲنِس برادر اکبرس تہِ کر مغفرت۔ مےٚ تہِ چھِ موج بیمار، تس کر شفا۔ بچی چھِ بیمار، رۄبا تس کر شفا۔ عالمہٕ کٮ۪ن بیمارن سوز شفا۔ رۄبا ییٚتہِ ییٚتہِ مسلمان بیمار، رۄبا تِمن کر شفا عطا۔ طالب علم کرُکھ کامیاب، طالبات کرُکھ کامیاب، بے روزگارن کر وسعت روزی عطا، ملٲزم پیشن کر یٲری، زمیٖندارن کر یٲری، نرِ موزوٗرن کر یٲری، سٲنِس زینس تہٕ مینس کر برکت، سٲنِس زینس۔ سمیٖنس کر برکت، سٲنِس ثمراتس کر برکت، سانٮ۪ن باغاتن کر حفاظت، سٲنِس مالس سوٗززٮ۪کھ بہتریٖن خریٖدار، رٕتۍ خریٖدار۔ رۄبا، سٲنِس اتھ میوہ جاتن سوٗززٮ۪کھ تِم خریٖدار، تیوٗتاہ قۭمتھ یوٗتاہ سون دِل گژھِ مطمئن۔ اے رۄبا، امہِ ذٔریعہٕ چھِ واریاہ مُسلمان پریشان، مگر أسۍ منٛگہوے ژےٚ، ژٕے چھُکھ دِنہٕ وول، ژٕے چھُکھ عطا کرن وول۔ ژےٚ سوا کوٚت گژھو پنٕنۍ حاجات ہٮ۪تھ، پنٕنۍ مُشکلات ہٮ۪تھ، پنٕنۍ آرزو ہٮ۪تھ، پنٕنۍ تمنا ہٮ۪تھ؟ چانہِ دربار ورٲے چھُنہٕ کانٛہہ دربار ییٚتہِ سٲنۍ تمنا پوٗرٕ سپدن، ییٚتہِ سانٮ۪ن حاجاتن حاجت روٲیی گژھِ۔ رۄبا، از کر سانٮ۪ن حاجاتن حاجت روٲیی۔ یِم میوہ جاتن متعلق یۄس پریشٲنی چھِ، رۄبا، یہِ پریشٲنی کر دوٗر۔ مُسلمانن ہُنٛد دِل کرُکھ مطمئن۔ سٲنِس مالس ہُرراو قۭمت، سٲنِس ثمراتس ہُرراو قۭمت، سانٮ۪ن یِمن باپارٮ۪ن تہِ کر، یِہنٛدِس اتھ زیننس تہِ کٔرزِ برکت، حلال روزی کٔرزِکھ عطا، پتہٕ دیٖزِ پننہِ وتہِ اندر خرچاونُک توفیق۔ اجتماعس اندر چھِ واریاہ علاقہ جاتن ہٕنٛدۍ مےٚ گژھان نظرِ۔ رۄبا، ییٚتہِ ییٚتہِ پٮ۪ٹھ مُسلمان آمہِ، رۄبا، یِہنٛدٮ۪ن قدمن بخشزِ قدر، نعم البدل کٔرزِکھ عطا۔ یِم نیک حاجات ٲسۍ تِم کٔرزِکھ روا۔ اڑٮ۪ن چھِ اولادن ہٕنٛز پریشٲنی، اڑٮ۪ن چھِ گرٕ واجٮ۪ن ہٕنٛز پریشٲنی، رۄبا، پریشٲنی کر دوٗر۔ ہر طرفہٕ کر مُسلمانن خوشی عطا، فرحت عطا، شادمٲنی عطا، مطمئن کر تھاو۔ رۄبا، سانٮ۪ن دِلن اندر کر، رۄبا، اسلامُک نوٗر کر منور۔ پروردگارا، منگان چھِ اسلامٕکۍ دولت کر عطا، ایٖمانٕچ دولت کر عطا۔ واریاہ چھِ مُسلمان جیلن اندر، رۄبا، رِہٲیی کرُکھ عطا، رِہٲیی کرُکھ عطا۔ علماہن اندر چھِ بند، سٲنۍ ویری صٲب چھِ، اے رۄبا، تِمن تہِ کر رِہٲیی عطا۔ سٲنۍ استاد محترم عبدالمجید ڈار المدنی، رۄبا، تِمن تہِ کر رِہٲیی عطا۔ سون عبدالرشید داوودی صٲب، ییٚتہِ یِم یِم مکتبہ فکرٕکۍ مُسلمان، سٲنۍ علماء، سٲنۍ خطبا، سانہِ سماجٕکۍ زِٹھۍ، ییٚتہِ ییٚتہِ مُسلمان پابندِ صلاح، رۄبا، رِہٲیی کرُکھ عطا، واتناوُکھ تِم تہِ پننٮ۪ن گرن اندر۔ بہٕ چھُس مسجد منتظمین ہُنٛد واریاہ زیادٕ، واریاہ زیادٕ شُکر گُزار تہٕ تشکرٕکۍ الفاظ کران استعمال۔ رۄب کٔرِنو پنٕنۍ، تُہنٛدٮ۪ن گرن کٔرِن آباد رب العالمین۔ ییٚتہِ کِس امام صٲبس تہِ تھٲیِن سلامت، ییٚتہِ کِس مبلغ صٲبس تہِ تھٲیِن سلامت، ییٚمہِ کِس صدر صٲبس تہِ تھٲیِن سلامت، منتظمینن تھٲیِن سلامت، رضاکار حضراتن تھٲیِن سلامت، جماعت کٮ۪ن ذمہٕ دارن تھٲیِن سلامت۔ رۄبا، یِمو یتھ اجتماع منعقد کرنس اندر پنُن سخنے درہمے مشورات یتھ معاملس اندر تعاون گٔے کران، بہٕ کیٛاہ دِمکھ رۄبا، نعم البدل کٔرزِکھ عطا۔ رۄبا، اتھ خلوصس بخشزٮ۪کھ پننہِ دربار قدر۔ ژٕے چھُکھ قدردان، ژٕے چھُکھ قدر کرن وول۔ یتھ اجتماعس اندر یِم یِم شٲمِل گٔے، رۄبا، سارنٕے کر خیر و بلٲیی عطا۔ سانٮ۪ن خطبائے عظامن تہِ کر حفاظت، سانٮ۪ن علماہن کر حفاظت، رۄبا، جماعت کٮ۪ن ذمہٕ دارن کر حفاظت، تحصیل کٮ۪ن ذمہٕ دارن کر حفاظت، اضلاع کٮ۪ن ذمہٕ دارن کر حفاظت، حلقہٕ کٮ۪ن ذمہٕ دارن کر حفاظت۔ ییٚتٮ۪ن مقرر یِمو ییٚتٮ۪ن قال اللہ و قال رسول اللہ صلی اللہ علیہ وسلم گٔے بوزناوان، رۄبا، تِہنٛدِس علمس تہِ کر ہُرٮ۪ر، تِمن عملہِ تہِ کر حفاظت، تِہنٛدِس علمس تہِ کر حفاظت۔ سون یوٚتن یُن تھٲوزِ قبوٗل، سون پرُن تھٲوزِ قبوٗل۔ یہِ کینٛژھا اتھ اندر نسیان بول چوک آسہِ، رۄبا، تہِ کٔرزِ معاف۔ یہِ اتھ اندر خٲر آسہِ، تہٕ خٲر دیٖزِ پننہِ زندگی اندر اتھ عملاونُک توفیق، اپناونُک توفیق، بوزنُک توفیق، بوزناونُک توفیق۔ أقول قولي هذا وأستغفر الله لسائر المسلمين من كل ذنب، فاستغفروه إنه هو الغفور الرحيم. ما قلت صحيحا فمن الله، ومن أخطأت مني فمن الشيطان الرجيم. السلام عليكم ورحمة الله وبركاته.